ڈاوُن لوڈ کٔرِو سونی لایِو ایپ تہٕ گِنٛدِو کُس بَنہِ کٲشُر کَرور پَتہٕ پنٛنِس موبایِل فونَس پٮ۪ٹھ پرٛٮ۪تھ ژٔنٛدٕروارِ پٮ۪ٹھ بَٹوار تامَتھ. ٹاپ 5 کٲشُر کَرور پَتہٕ لیٖڈَر بوڈَس پٮ۪ٹھ کٔرِو کِلِک. کِلِک کَرنہٕ پَتہٕ یہِ تۄہہِ برٛونٛٹھ کَنہِ تِہِنٛدۍ ناو تہٕ سِکور. یِتھ پٲٹھۍ گۄڈنِکِس نمبرَس پٮ۪ٹھ تہِ رِکا ایس، أمِس چھِ اَکھ لَچھ ڈۄڈ ساس 720. دوٚیمِس چھُ سمیٖر پیٖر 1,50,030. ترٛیٚیِمِس نمبرَس پٮ۪ٹھ قاسِم خورشیٖد 1,53,060. ژوٗرمِس نمبرَس پٮ۪ٹھ شاہ لطیٖف 1,52,970 سِکور. پوٗنٛژمِس نمبرَس پٮ۪ٹھ ثاقِب اشرف، أمِس سِکور 1,52,070. یِتھَے پٲٹھۍ شیٚیمِس نمبرَس پٮ۪ٹھ وٕچھِو تُہۍ جہانگیٖر بانڈے، سٔتمِس پٮ۪ٹھ بَس جاسمیٖنا، ٲٹھمِس پٮ۪ٹھ شاہیٖن جان، نَیمِس پٮ۪ٹھ میٖر سُملا، دٔہمِس پٮ۪ٹھ تنویٖر خان، کٔہمِس پٮ۪ٹھ عارِف شاہ. یِتھَے پٲٹھۍ وٕچھِو تُہۍ باقٕے کُس کَتھ نمبرَس پٮ۪ٹھ چھُو تُہۍ، کَتھ نمبرَس پٮ۪ٹھ چھُو تُہۍ ہیٚکِو پَنُن تہِ وٕچھِتھ. یہِ کٔرِو سِکرول ہیوٚر کُنَتھ. یِتھَے پٲٹھۍ وٕچھِو تُہۍ پَنُن سِکور تہِ. جی دوستو، یہِ چھُ ٹوٹَل سِکور یَنہٕ پٮ۪ٹھ یہِ شو چالوٗ گوٚو. تۄہہِ چھُو وٕچھُن ییٚمہِ ہفتہٕ، یعنی کہِ ژٔنٛدٕروار پٮ۪ٹھ بَٹوار تامَتھ چھُ یِوان وٕچھنہٕ ٹاپ 5 نَفر کٕم چھِ، تِمَن چھِ یِوان اِنعام دِنہٕ کُس بَنہِ کٲشُر کَرور پٔتۍ کے بی سی کٲشِر کہِ طرفہٕ دوٗردَرشَن سرینگرٕ پٮ۪ٹھ. تِمَن چھِ یِوان کال، پَتہٕ چھِ یِوان تِم تور بُلاونہٕ. دوستو، اگر تُہۍ تہِ یژھان چھُو شاندار اِنعام زینٕنۍ کُس بَنہِ کٲشُر کَرور پٔتۍ پنٛنِس موبایلَس پٮ۪ٹھ گِنٛدِتھ، تہٕ دوستو کٔرِو ڈاوُن لوڈ سونی لایِو ایپ. اَمہِ پَتہٕ کٔرِو رَجِسٹَر اَتھ منٛز، پَنٕنۍ ای میل آی ڈی دِیِو، ای میل آی ڈی پَتہٕ دِیِو پَنُن فون نمبر، رَجِسٹٲڈ فون نمبر. تَمہِ پَتہٕ ترٛٲیِو پَنٕنۍ ڈیٹ آف بٔرٕتھ کیٛاہ چھُو، بیٚیہِ جَنڈَر اَتھ منٛز میل چھُوا فیٖمیل یا اَدَر. تَمہِ پَتہٕ روٗزِو گِنٛدان پرٛٮ۪تھ ژٔنٛدٕروارٕ پٮ۪ٹھ بَٹوار تامَتھ. بَٹوارِ دۄہ شامَس یِم ٹاپ 5 سِکور آسن، تِمَن 5 نفرَن یہِ شاندار اِنعام دِنہٕ. جی دوس، سَبسکرٛایب کٔرِو آنٹا یوٗٹیوٗب چَنَل لیٹٮ۪سٹ اَپڈیٹ زاننہٕ خٲطرٕ.